ہتٕے سارا، بہٕ اوسُس سونٛچان شوکت صٲب چھُ وۄنۍ بوٚڑ گوٚمُت، أمِس ژھٕنو کُنہِ جایہِ خانٛدر کٔرِتھ۔ وۄنۍ کریٛاو مٔنٛزِم یٲرِس تہِ فون، دَپیٛامَس کُنہِ جایہِ وٕچھُن اَصٕل شریٖف پَہَن نۄشا، یُس زیادٕ شریٖف آسہِ، واریاہ اَصٕل، یُس گرٕ پَکنایہِ سون اَصٕل پٲٹھۍ۔ ہتو تاوَن زَنا، کیٛاہ چھُکھ وَنان ژٕ؟ شریٖف کوٗر گژھِ آسٕنۍ۔ بہٕ ہا چھَس وَنان، سُہ گژھِ آسٕنۍ أمیٖر کوٗر۔ مےٚ نہ چَلہِ نہٕ ییٚتہِ شریٖف کوٗر وریٖف کوٗر کِہیٖنۍ۔ کُنہِ جایہِ وٕچھ سا أمیٖر پَہَن کوٗرا، یُس ہا واریاہ زیادٕ أمیٖر آسہِ۔ ہتٕے سٲری، گۄڈٕنٮ۪تھ وٕچھ تُہۍ پنٛنِس گرس کُن۔ اَسہِ تہِ چھِ کوٗر اکھ، تٔمِس ما وَنہِ پگاہ کانٛہہ، اَسہِ گژھن رۄپیہِ آسنہِ، اَسہِ دِیِو دہیج۔ کیٛاہ گٔے ژےٚ، کٕم کَتھٕ چھَکھ کران؟ تَمیُک مطلب کیٛاہ گوٚو؟ اگر نہٕ سٲنِس نیٚچوِس اَنُن جہاز، کم از کم ماروتی لایق تہِ چھِنہ، کم از کم أننَس ماروتی اکھ، اگر نہٕ جہاز اَننَس۔ ہتے تاوَن زٔدی، گۄڈٕنٮ۪تھ کر تہٕ پَنُن پان یاد۔ یُتھُے اَسہِ کَریٛاو خانٛدر، ژےٚ دیُتُتھ مےٚ دہیجَس منٛز ٹھوٗل اَکھ۔ تَمہِ وِزِ تھٲیزِ یاد، اَز ٲسۍ گاڑِ درٛۄجہِ، اَز چھِنہٕ گاڑِ یِوٲنی، 4.5 لَچھو کَم چھِنہٕ کانٛہہ گٲڑی یِوان، 5 لَچھو کَم۔ ژٕ چھَکھ وَنان گٲڑۍ۔ اَسہِ گژھِ آسٕنۍ شریٖف نۄشا اَکھ، یُس سٲنۍ خدمت ہا کَرِ، یُس نہٕ اَسہِ لَڑٲے آسہِ ییٚتہِ کَران کِہیٖنۍ۔ بیٚیہِ چھُنہٕ اَسہِ ضوٚرتھٕے کینٛہہ۔ ہتو، ژٕ کر شُکُر، توتہِ اوٚنُے تَمہِ دۄہ ٹھوٗل اکھ۔ ژےٚ اوسُے نہٕ ٹھوٗل تہِ نہٕ اَنُن کِہیٖنۍ۔ ژٕ نہ چھُکھ نہٕ تَتھ ٹھوٗلَس لایق تہِ نہٕ کِہیٖنۍ۔ چلو، کر وۄنۍ پَنٕنۍ من مٲنی، کیٛاہ کَرَکھ؟ بہٕ ٲسٕس وَنان شوکت صٲبَس گژھِ آسُن اکھ أمیٖر پَہَن کوٗرا، یُس تٔمِس عٲش کَرنایہِ۔ أسۍ چھِ گۄڈٕ وَنان شوکت صٲبَس کَرو خانٛدر، توتہِ شوکت صٲبَس چھِ تۄہہِ راے پرٛژھٕنۍ، سُہ چھا ریڈی خانٛدرَس خٲطرٕ کِنہٕ کِہیٖنۍ۔ چلو، بہٕ تَرَے مےٚ باسان اَپور، بہٕ وَنَے شوکت صٲبَس، ژٕ کَرکھا خانٛدر کِنہٕ وٕنہِ چھُکھ نہٕ ژٕ ریڈی کِہیٖنۍ۔ بہتر روزِ تی، کیٛازِکہِ شوکت صٲبَس پرٛژھُن چھُ ضروٗری، یِتھَے کٔنۍ ما کَروس خانٛدر، سُہ زَن آسہِ نہٕ ریڈی کِہیٖنۍ۔ ٹھیٖک چھُنہ تیٚلہِ؟ آ، بِلکُل ٹھیٖک روزِ تی۔ تُہۍ ؤنِو گۄڈٕ شوکت صٲبَس، تُہۍ وٕچھِو سُہ کیٛاہ وَنہِ۔ اگر سُہ وَنہِ تہٕ تیٚلہِ کَروس خانٛدر، مگر بہٕ مانَن کِہیٖنۍ، تٔمِس گژھِ آسُن أمیٖر زَنان۔ بہٕ مانَن یہِ غریٖب ؤریٖب نہٕ کِہیٖنۍ۔ ہتے سٲری، ژےٚ چھُے گوٚمُت رۄپیہِ 50 زیادٕ۔ بہٕ اوسُس وَنان شریٖف پَہَن نۄشا یِیہِ، سُہ اوس واریاہ کینٛہہ اَسہِ خٲطرٕ۔ السلام علیکم ممی۔ ممی، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اہنہِ شوکت صٲبا، بہٕ چھَس ٹھیٖک۔ شوکت صٲبا، چون مول تہٕ بہٕ، أسۍ ٲسۍ مشورٕ کران ژےٚ کَروے خانٛدر۔ ژٕ وَن تہٕ مےٚ، ژٕ چھُکھا ریڈی خانٛدرَس خٲطرٕ؟ ممی، ریڈی نہ چھُس نہٕ کینٛہہ، مگر وۄنۍ ییٚلہِ تُہۍ وَنان چھِو، وۄنۍ ییٚلہِ تۄہہِ مشورٕ چھُو کوٚرمُت، تہٕ تیٚلہِ کَرو خانٛدر۔ وَنان گَرِکٮ۪ن پیٚٹھۍ گژھِ نہٕ نیرُن کِہیٖنۍ۔ مگر گوٚبرٕ میٛانہِ، یُس چون مول چھُنہ، سُہ چھُ وَنان اَسہِ گژھِ آسٕنۍ یِہوٚے شریٖف نۄش۔ بہٕ ٲسٕس وَنان رۄپیہِ واجی، اگر نہٕ ژےٚ جہاز اَننَے نا، کم از کم گژھنَے گٲڑۍ اَنٕنۍ۔ ژٕ ما گژھکھ یِہوٚے پگاہ یہِ فقیٖر ہیوٗ پَکُن، یِہوٚے مانٛژٕ کرۭٛلا ہیوٗ؟ ژٕ گژھکھ نا باسُن ژٕ چھُکھ سون نیٚچوٗ؟ ممی، مانٛژٕ کرۭٛل، مانٛژٕ کرۭٛل کیٛاہ گوٚو؟ اے، سہلٕے چھُ، بہٕ تہِ حظ چھُس وَنان اَصٕل گژھِ آسٕنۍ، نۄش گژھِ آسٕنۍ سٲنۍ اَصٕل، میٛٲنۍ زَنان گژھِ آسُن اَصٕل، یُس تۄہہِ خدمت کَریو۔ مےٚ نہ حظ چھِنہٕ پونٛسہٕ ضوٚرَتھ کینٛہہ۔ گوٚبرا، اگر نہٕ کِہیٖنۍ نا، گٲڑۍ ہا گژھن اَنٕنۍ، گاڑِ وَرٲے نا مٲنزٮ۪کھ نہٕ کِہیٖنۍ۔ توتہِ آس بہٕ گژھان چَکرَس پہلگام، گُلمرگ، باقی نِشاط وغیرہ آس بہٕ گژھان چَکرَس۔ ہتے ممی، ژےٚ کُسٕے ٹٮ۪نشن ہیٚژتھ؟ چون نیٚچوٗ چھُ وُنہِ زِندَے۔ ژےٚ نِمتھ بہٕ چکرس، بہٕ اَنہٕ پنُن ہیلی کاپٹر، ژٕ نِمتھ بہٕ لندن چکرس، امریکہ چکرس۔ ژےٚ کُس ٹٮ۪نشن آسہِ ممی؟ ژٕ مہ ہےٚ ٹٮ۪نشن کِہیٖنۍ، ژٕ کر صرف مےٚ خٲطرٕ دُعا، مےٚ گژھِ اصل نوکری میلٕنۍ۔ یے گورمنٹ جاب ہے گورمنٹ جاب۔ ہتو گوٚبرا لٔج سیا، تِم کتہِ گٔے وۄنۍ تِم گورمنٹ جاب کٔشیٖرِ منٛز پٲدٕ؟ آز ہا چھِنہٕ آسان ییٚتہِ نوکری، نہ چھَنہٕ کُنہِ میلان۔ ادٕ ممی، تیٚلہِ کتھ چھکھ ژٕ ونان اسہِ گژھِ آسُن أمیٖر نۄش؟ تِم تہِ زن ونن اسہِ گژھِ آسُن مُلٲزِم، تیٚلے کرِ نہٕ مےٚ سۭتۍ کانٛہہ خانٛدرٕے ممی۔ بیٚیہِ چھِ اسہِ تہِ پنٕنۍ بیٚنہِ، مےٚ تہِ چھِ پنٕنۍ بیٚنہِ ممی۔ سۄ تہِ چھے کوٗر، تٔمِس تہِ چھِ اسہِ پگاہ خانٛدر کرُن۔ سٲری زن ونن اسہِ گژھِ مُلٲزِم آسُن، یا تِم زن کرن اسہِ ڈِمانڈ دہیجس، تیٚلہِ کیٛاہ کرو؟ أسۍ کتہِ انو ممی؟ کم از کم سونٛچ ژٕ تہِ۔ ہتو مان ژٕ کرۭٛلا، ژےٚ چھُے گوٚمُت مٲلۍ سٕنٛدِ کھۄتہٕ بدتر، یوکُن چھُکھ نہٕ مانٲنی۔ ژےٚ ووٚن مےٚ نا، اَسہِ گژھِ آسُن کم از کم گٲڑۍ، بہٕ آسہٕ ہا چکرس گژھان، فرٛج گژھِ آسُن، واشنگ مِشیٖن گژھِ آسٕنۍ۔ اَسہِ کیٛاہ ہمیشہِ چھا وۄنۍ مےٚ یِم اَتھٕ سۭتۍ پَلو چھَلٕنۍ؟ واشنگ مِشیٖن کرٕ نا بہٕ یوٗز؟ بیٚیہِ گوٚبرٕ میٛانہِ، ایک بات کان کھول کے سُن لے، ژٕ مارَتھ بہٕ مُنٛڈٕ کَٹھٕے اگر نہٕ ژےٚ مٲنِتھ نا میٛٲنۍ ڈِمانٛڈ۔ بہٕ وَنان چھَسے نا، اگر نہٕ ژےٚ مونُتھ نا، ژٕ مارَتھ بہٕ مُنٛڈٕ کَٹھٕے، ژےٚ دِمَے نہٕ بہٕ خانٛدرٕے کرنہٕ۔ الے خۄدایا رحم، ہتے ممی، ژٕ چھکھے میٛٲنۍ موج کِنہٕ ژٕ چھکھ مےٚ دُشمن؟ ہتو شوکت صٲبا، لٔج سیا بلاے، بہٕ چھَسے موج چٲنۍ، مےٚ چھِ چٲنۍ واریاہ درد، مگر بہٕ چھُس وَنان آرام کرو نا أسۍ کم از کم، فرٛج گژھِ آسٕنۍ ییٚتہِ، واشنگ مِشیٖن گژھِ آسٕنۍ، گٲڑۍ گژھِ آسٕنۍ، بہٕ چھَس سونٛچان چونُے۔ شوکت صٲبا، أسۍ ٲسۍ چانہِ رِشتٕچ کَتھ کران، أسۍ ٲسۍ وَنان ژےٚ کوٚرے خانٛدر کُنہِ جایہِ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ، ژےٚ ما چھُے اعتراض کینٛہہ؟ نا پاپا، مےٚ چھُنہٕ اعتراض کٕہٕنۍ، مگر اکھ چیٖز چھُ، ممی چھِ وَنان اَسہِ گژھِ آسُن أمیٖر نۄش، سُہ گژھِ اَنٕنۍ گٲڑۍ، فرٛج، واشنگ مِشیٖن، مگر اَسہِ چھُنا اکھ چیٖز سونٛچُن، بہٕ چھُس وَنان اَسہِ گژھِ آسُن اَصٕل نۄش ییٚتہِ، میٛٲنۍ زنان گژھِ اَصٕل آسٕنۍ، یۄس تۄہہِ واتیو، یۄس تۄہہِ خدمت کَریو۔ شاباش گوٚبُر میون، شاباش، چٲنۍ سونٛچ چھِ بِلکُل مےٚ ہِش۔ آز کوٚرتھم فخر، ژٕ چھُکھ میون نیٚچوٗ۔ ژھٕن بلاے چانہِ ماجہِ، سُہ گٔیے یِہوٚے تصرُف دار بایا ہِش۔ تٔمِس کیٛاہ پَے؟ تٔمِس ہے پَنٕنۍ کوٗر چھِ، اَسہِ تہِ وَنَن نا پَگاہ، ڈِمانٛڈ کَرَن نا سانہِ کورِ تہِ، دَپَن تٔمِس أنِو سا فرٛج، واشِنٛگ مِشیٖن، گٲڑۍ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ، أسۍ چھِ پانہٕ غریٖب، أسۍ کَتہِ اَنو ییٖژاہ ڈِمانٛڈ، پَتہٕ کَتہِ ہٮ۪کو أسۍ پوٗرٕ کٔرِتھ؟ چٲنۍ موج چھِ نا، سُہ چھِ ناسَمٕجھ، سُہ چھِ یِہوٚے تصرُف داری کیٛاہ تام، سُہ چھُنہٕ یورُک بوزان کِہیٖنۍ۔ چلو گوٚبُر میون، ژٕ مہ سونٛچ زیادٕ کِہیٖنۍ، اِنشاء اللہ۔ مےٚ کوٚر مٔنٛزِم یٲرِس فون، تٔمِس ووٚن مےٚ شریٖف گژھِ اَسہِ نۄش آسٕنۍ۔ اِنشاء اللہ آسہِ اَصٕل نۄش سٲنۍ۔ اَہنہٕ پاپا، وَن تہٕ مٔمی، یہِ ما چھِ مانان یورُک؟ أمِس چھِنہٕ گۄڈٕ یَتھ پَیی دَہیج نیُن چھُ گۄناہ۔ ژےٚ چھی پَیی دَہیج نیُن کوٗتاہ گۄناہ چھُ؟ نبی پاک صلی اللہ علیہ وسلمو کوٗتاہ منع فرموو یہِ دَہیج نیُن۔ وۄنۍ کیٛاہ کَرو؟ پَگاہ ییٚتہِ أسۍ خانٛدر کَرو، ہو سکتا ہے یُس میانہِ خانٛدارِ ہُنٛد مول آسہِ، سُہ زَن آسہِ بِچور واریاہ غریٖب، أسۍ کَروس یورٕ ڈِمانٛڈ، سُہ بِچور کَتہِ اَنہِ؟ چھُنا پاپا صحیح؟ آ گوٚبُر میون، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ۔ بہٕ تہِ اوسُس سونٛچان یی، یہِ چھُ واریاہ زیادٕ گۄناہ یہِ دَہیج رَٹُن۔ گوٚبُر میون، ٲخٕر چھِ اَسہِ پَنٕنۍ کوٗر تہٕ مےٚ تہِ چھِ کوٗر، سُہ تہِ چھِ والٕنۍ نَکھٕ۔ گوٚبُر میون، اَسہِ چھُ باقیَن ہُنٛد سونٛچُن۔ چلو، بہٕ گوس واریاہ خۄش، ژےٚ چھے سونٛچ اَصٕل۔ چلو، چٲنۍ موج کَرَن بہٕ پانَے ہینٛڈَل، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ ہَتو پاپا، مےٚ سَمجھایے مٔمی واریاہ، مگر سُہ نہ چھَنہٕ مانٲنی۔ سُہ چھِ وَنان، ژٕ چھُکھ یِہوٚے کیٛاہ تام مانٛژٕ کرٛٲل، تُہۍ چھِو مٲلۍ پٔتھٕر دۄنوَے ہِہی۔ چلو پاپا، وۄنۍ چھُ مےٚ سورُے پُشرومُت گۄڈٕ خۄدایَس، پَتہٕ چھُ مےٚ ژےٚ پُشرومُت۔ مےٚ چھِ پَے اِنشاء اللہ گژھِ سورُے اَصٕل۔ ہَتو گوٚبُر میٛانہِ، ژےٚ کُس ٹٮ۪نشَن ہٮ۪ژٕتھ؟ تیرا باپ ابھی زندہ ہے بھائی، تو ٹینشن مت لے۔ چلو پاپا، تیٚلہِ نیرو گَرٕ، لیٹ ہا گوٚو واریاہ، مےٚ چھُ کِرکَٹ گِنٛدنہِ تہِ گژھُن۔ آ گوٚبُر میون، تیٚلہِ پَکو، مےٚ چھُ مٔنٛزِم یٲرِس تہِ وۄنۍ سَمکھُن۔ تٔمِس چھُ وَنُن کُنہِ جایہِ وٕچھُن اَصٕل پَہَن کوٗرا، یۄس سٲنِس شوقَس بٕژرَس چھِ، اَسہِ کَرِ خدمت اَصٕل پٲٹھۍ۔ چلو ٹھیٖک چھُ، پَکھ تیٚلہِ، تیٚلہِ نیرو۔